ماچود بلاڑے باسٹرڈ بلاڑے ایڈیٹ بلاڑے کھون بلاڑے نانسنس بلاڑے ایڈیٹ بلاڑے یو اگینسٹ فار دا پیپل از دا مائنڈ پیپل زمانس چھ وسمز تراٹھ جالی لوکو تجمز بوٹ زمانس چھ وسمز تراٹھ جالی لوکو تجمز بوٹ ٹیلنٹڈ ہار روید کھال کھرو ترمز ڈگری نال ٹیلنٹڈ ہار روید کھال کھرو ترمز ڈگری نال کیا سا تعلیم بابا وارا چھک ٹینٹ توئی کھارا چھک کیا سا تعلیم بابا وارا چھک ٹینٹ توئی کھارا چھک مگر ادبنی شم چھ کنگال کھرو ترمز ڈگری نال مگر ادبنی شم چھ کنگال کھرو ترمز ڈگری نال ٹیلنٹڈ ہار روید کھل کھرو ترمز ڈگری نال تم چھ پانس عقل ونان بے عقل زانن بیکن چھ تم چھ پانس عقل ونان بے عقل زانن بیکن چھ تم ایمی ہس دنہا گال کھرو ترمز ڈگری نال تم ایمی ہس دنہا گال کھرو ترمز ڈگری نال ٹیلنٹڈ ہار روید کھل کھرو ترمز ڈگری نال تم اش چھ آسن دول وچھن زن چھ کٹر اچھن مز تم اش چھ آسن دول وچھن زن چھ کٹر اچھن مز زن چھ شاہد اسی مال کھرو ترمز ڈگری نال زن چھ شاہد اسی مال کھرو ترمز ڈگری نال ٹیلنٹڈ ہار روید کھل کھرو ترمز ڈگری نال یمو قومس کھار کور پنہ کانگرِ نار بور یمو قومس کھار کور پنہ کانگرِ نار بور تمن شکمز گژھن ال کھرو ترمز ڈگری نال تمن شکمز گژھن ال کھرو ترمز ڈگری نال ٹیلنٹڈ ہار روید کھل کھرو ترمز ڈگری نال تم چھ زیو کڑن وٹھس پیٹھ پان مارن واہ میانہ بابا فٹس پیٹھ تم چھ زیو کڑن وٹھس پیٹھ پان مارن واہ میانہ بابا فٹس پیٹھ دیوان تھپہ ژھل بل کھرو ترمز ڈگری نال دیوان تھپہ ژھل بل کھرو ترمز ڈگری نال ٹیلنٹڈ ہار روید کھل کھرو ترمز ڈگری نال ژٕ غم آسہ مسا رٹھ ژٕ غم آسہ مسا رٹھ ژےٚ پورٕ وٲجِتھ تمن زٹھ کھیوان آرام سان ژٕ بتہٕ تھٲلۍ کھرو ترمز ڈگری نال کھیوان آرام سان ژٕ بتہٕ تھٲلۍ کھرو ترمز ڈگری نال ٹیلنٹڈ ہار روید کھل کھرو ترمز ڈگری نال کھرو ترمز ڈگری نال کھرو ترمز ڈگری نال مزہ آیا بلاڑے باسٹرڈ بلاڑے ایڈیٹ مزہ آیا بلاڑے نانسنس بلاڑے ایڈیٹ مزہ آیا بلاڑے یو اگینسٹ فار دا پیپل از دا مائنڈ پیپل